بسم اللہ الرحمن الرحیم پیارے بچوں السلام علیکم ورحمت اللہ وبرکاتہ اسی کشمیری سیونت کلاس اوپر لداخ پہ چیٹ آج اس گورو امی سوالات لکھن سوال نمبر اک لداخن لوکن متعلق کیا ہچھو تہ یہ چیٹ پڑھ لداخن لوکن متعلق کیا ہچھو تہ چیٹ پڑھ جواب لدٲخی لُکھ چھِ کد ژھوٚٹۍ امری ژوٗنٛٹھۍ ہی گول بُتھ کٔرِتھ رِوٲیتی پۄشاک لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ یِم چھِ بُد مت مانن وٲلۍ یِم کَتھ ہیٚچھناو أسۍ تہِ یہِ چِٹھۍ پٔرِتھ یِم کَتھٕ ہیٚچھو أسۍ یہِ چِٹھۍ پٔرِتھ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ جواب لَدٲخۍ لوٗکھ چھِ کَد ژھوٚٹۍ اَمری ژوٗنٛٹھۍ ہی گول بُتھ کٔرِتھ رِوٲیتی پۄشاک لٲگِتھ تہٕ ہُل گٔنٛڈِتھ یِم چھِ بُد مت مانن وٲلۍ یِم کَتھ ہیٚچھو اَسہِ یہِ چِٹھۍ پٔرِتھ سوال نمبر دو شاہی گُمپا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بنوومُت شاہی گُمپا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بنوومُت جواب شاہی گُمپا چھُ لیہہ پٮ۪ٹھ 14 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ واقع یہِ چھُ لدٲخی مشہوٗر بادشاہ دِلدانم گِلان بنوومُت بیٚیہِ وَنو شاہی گُمپا چھُ لیہہ پٮ۪ٹھ 14 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ یہِ چھُ لدٲخی مشہوٗر بادشاہن دِلدانم گِلان بنوومُت گوٚو آز گٔے یِمَے زٕ کۄسچن صُبحس لیکھو بیٚیہِ زٕ